روٗد چھُ پٮ۪وان، روٗد۔ اَسہِ چھِ وٕنکٮ۪ن پریزنٹ سچویشن، زیادٕ دوٗر گژھو نہٕ کینٛہہ۔ یہِ میلہِ مےٚ باسان زیادٕ بہتر اَسہِ مثال۔ تَمہِ قٕسمُک روٗد چھُ وٕنکٮ۪نَس پٮ۪وان اَسہِ، پَتہٕے چھُنہٕ، فِکرے چھُنہٕ تَران۔ فِکرے چھُنہٕ تَران، قسم بخدا۔ خبر یورٕ آسہِ ہا راے یَوٕ برٛٮ۪سوارِ دۄہ۔ صُبحٲے فجرس پتہٕ درٛاس بہٕ نٮ۪مازِ، رۄب سُنٛد قسم، مگر تارٕے آو مسجد نیرنس۔ پتہٕ درٛاس بہٕ، مگر سورُے پلو گٔے أدٕۍ۔ مطلب نا، بیٚیہِ پیوٚو مےٚ باضٲبطہٕ یِم پلو کھالٕنۍ ہیوٚر۔ سیلاب اوس وسان باضٲبطہٕ۔ سیلاب اوس وسان، کوچس اوس سیلاب وسان۔ تیوٗتاہ روٗد اوس سانہِ سایڈٕ پٮ۪وان۔ سیلاب اوس برابر، مطلب، کۄٹھٮ۪ن تام گوس بہٕ آبس منٛز۔ حتیٰ نالہٕ چھُنہٕ کینٛہہ تَتہِ، تَمہِ قٕسمُک نالہٕ چھُنہٕ تَتھ سایڈَس، دَپو اَمہِ نالُک اوس آب، فِکرِ توٚر نہٕ سُہ آب وَسان کَتہِ اوس، سُہ آب آو کَتہِ۔ یہِ کیٛاہ چھُ؟ یِم چھِنہ یِمَے علامت؟ یِم چھِنہ یِمَے علامت ظٲہِر گژھان، یہِ کیٛاہ سا بیان چھُ کران محمد عربی صلی اللہ علیہ وسلم؟ تَمہِ قٕسمُک روٗد چھُ ژےٚ پٮ۪وان، فِکرِ چھُنہٕ تران، سیکنڈن منٛز چھُ سہلاب، سیکنڈن ہٕنٛز چھِ گژھان فرق، فِکرِ چھُنہٕ تران یہِ آب یِوان کَتہِ چھُ۔ بہرحال، مگر یہِ کَمیُک نتیٖجہٕ چھُ؟ یہِ چھُ گۄناہن ہُنٛد نتیٖجہٕ۔ کَمن ہُنٛد نتیٖجہٕ؟ گۄناہن ہُنٛد نتیٖجہٕ۔ لہذا وٕنکیٚنس پزِ قومس خیال کرُن۔ أسۍ چھِ سٲری، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ ؤنِتھ تُہۍ چھِو غلطیَن منٛز مُلوث، تُہۍ ہیٚکِو نہٕ مےٚ ؤنِتھ یہِ بارو دِتھ کہِ تُہۍ چھِو گۄناہَن منٛز۔ نہ، نہ، أسۍ چھِ ہر کانٛہہ، لۄکٹِس پٮ۪ٹھ بٔڑِس تام، مُقتدیَس پٮ۪ٹھ اِمامَس تام، خطیٖبَس تام، ہر کانٛہہ یِمَن غلطیَن منٛز مُلوث۔ اور اللہ تعالیٰ بوٗزِن، از کٔرِن اَسہِ رُت ہدایت۔